ییٚتٮ۪ن تہِ خاص کر ماینارٹی اندر چھِ مُسلمان، تِمن پٮ۪ٹھ چھِ سٮ۪ٹھاہ زیادٕ ظُلم زیادتی سپدان۔ مگر مُسلمانو، أسۍ مُسلمان کیازِ نہٕ بیدار گژھان؟ مُسلمان ممالک چھِ مثال، یِمن رۄبن چھِ حکوٗمت دِژمٕژ، تِم کیازِ نہٕ بیدار گژھان؟ تِم کیازِ نہٕ اتھ مُتعلق کانٛہہ قدمہ تُلان؟ کیٛاہ تِمن چھُنہ اَتھِ یِوان کہِ معصوٗم نہایتے معصوٗم اِنسانن ہُنٛد چھُ یِوان زُو تہٕ جان چھُ یِوان نِنہٕ؟ تِمن چھُنہ اَتھے یِوان؟ دراصل چھِ تِمن پرابلم آسان، تِم چھِ آسان پننِسٕے شریعتس نِش دوٗر۔ اگرچہِ تِمن حکوٗمت چھِ رۄبن دِژمٕژ، مُسلمانو، رۄبٕے چھُ حکوٗمت دِوان، چاہے مُسلمانس چاہے غٲر مُسلمس۔ مُسلمانس تہِ چھِ حکوٗمت رۄبنٕے دِژمٕژ، رۄبٕے دِوان، غٲر مُسلمس تہِ چھُ رۄبٕے دِوان۔ وۄنۍ دٔپِو تُہۍ، تیٚلہِ کیٛاہ اتھ منٛز فرق؟ ییٚلہِ مُسلمانس تہِ رۄبٕے دِوان، غٲر مُسلمس تہِ حکوٗمت رۄبٕے دِوان، وۄنۍ کیٛاہ فرقا روٗز تیٚلہِ اتھ منٛز؟ فرق چھِ۔ فرق چھِ، یۄس مُسلمانس رۄب چھُ حکوٗمت دِوان، تٔمِس چھُ سُہ دِوان کُنہِ سیٚزرٕ آیہِ، کُنہِ اِنٹٮ۪نشن آیہِ، کانٛہہ نتہٕ کانٛہہ رٕژر چھُ تٔمِس منٛز آسان، توے چھُس حکوٗمت دِوان۔ اور بیٚیہِ بوٚڑ چیٖز، سۄ چھِ آسان تٔمِس آزمٲیش۔ سۄ چھِ بٔڑ آزمٲیش آسان تٔمِس۔ لیکن ییٚلہِ غٲر مُسلِمس چھُ رۄب حکوٗمت دِوان، مگر تتھ حکوٗمتس چھُنہٕ آسان رٲضۍ اللہ تعالیٰ، نہ ہرگز۔ گوٚو مُسلمانو، دُنیاہس اندر چھُ مُسلمانن سۭتۍ ظُلم زیادتی واریاہ زیادٕ سپدان۔ یہِ کیازِ چھُ گژھان؟ اتھ چھُ اکھ وجہ یہِ تہِ، تِکیازِ مُسلمان یِم زن حُکمران چھِ، یِمن زن رۄبن چھُ طاقت دیُتمُت کُنہِ حدس تام، تِم چھِ عیاش بنیمٕتۍ۔ بالکل واضح۔ کٲنٛسہِ کھسہِ نہٕ شرارت، I am sorry for that. I don't want to hurt anybody's feelings, but this is the real truth that we need to accept, acknowledge. تُہۍ وٕچھِو، مُسلمان حُکمران، تِم چھِ عیاش بنٲومٕتۍ، چاہے تِم عربٕکۍ چھا، چاہے تِم اَپٲرِم چھا یا یَپٲرِم چھا، یہِ چھُنہٕ مسلہٕ کینٛہہ، تِم چھِ عیاش۔ کیٛازِ؟ تِمن ہسا چھِ پرابلم، تِمن ہٕنٛز یۄس زن تعلیٖمی رُجحان چھِ أسۍ وٕچھان۔